الرجيم بسم الله الرحمن الرحيم يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون وقال النبي صلى الله تعالى عليه وسلم من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه ومن قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه ومن قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه أو كما قال صلى الله تعالى عليه وسلم آفتاب كاسن بروتشو غاشيو بونچنا سن آفتاب خدمت مگر غاشيو ان گچ دور گچ گونچ نون نیرنی مگر اثرات تی ایتای کرچ پرس کن چیزی اثرات گوڑ پی آور ماہ رمضان ایک اثرات سے گوڑ پی آور پوز ونی و توشنا ہون کس ماہ رمضان باسن شاہ باسن کن حالان تاشتی پتا یوڑ گشتا سی ناشتا کرن شاہ مگر اثرات تو پھر بھی ہے گئی آخ کر دویم کرچ چکی ہون کسی ماہ رمضان ہے کیا چودی کتا آل مسمس چو ماہ رمضان رات پڑھو ترے بھی خبر کا جان مونتا تو مجھے کہ ماہ رمضان کو سو ماہ رمضان برکات انوارات مجھے سہری اگر چشمی شریع اجبار لازم گو نیس روز بھی نہیں کیا تھی مگر شدی کہتا انوارات برکات چھنا بارہ ماہ رمضان کیا شو یہ فرمو پانے حضرت رسول پاک صلی اللہ علیہ وسلم فرمو کہ اگر میں نے سمت اس پتا گیا کیا امی کو میں نے پاتا ہی چھنا یہاں نے دلے اگر کہ نو اگر تا خبر بیسی کیا انت اگر تا پتہ لگی ہمیں کہنا پتہ چھینی گی اگر میں اس امت اس پتہ لگی ماہ رمضان کیا ماہ رمضان تم کیا کریں تم مانگیں دعا پروردگار کیا اے پروردگار چچود ماہ رمضان تم تا کریں اسی درخواست کرن اس کرت اضافہ کہ ماہ رمضان اس کرت کوتا اضافہ کروس بیا آخرت رالا اس نہ حضرت ہم کو زیادہ پا شریعت کروس نہ شریعت اللہ علی پا تل کوتا کروس تہی ہوئی نہیں پر وہ جگہ رہا کاریت کروس پلس کس اسی طور پر تشریح کرنا سمجھاؤنے موجود حدیث پاک اس منشو بند کرن پر وہ جگہ رہا سکارز پور وری تھا ماہ رمضان پور وری تھا سوال چو وری اس روز در روز نیشہ لگت کٹا ہے وریس طرح یہ پڑھیں وریس یوتا احتیاط کرن فرماون بند گچھن بالکل ام خطر تیار کیا لیکن ہم یہ کرنے کے لیے تیار ہیں اس دمو یہ ساری قربانی تھین سے پروردگار وریس کیا ماہ رمضان یعنی اگر پتہ لگ معلوم سجا سن پتہ اور ماہ رمضان کے انتظار اس روزن حضرت رسول پاک صلی اللہ علیہ وسلم بالکل انتظار کٹ کنشنس انتظار روزن کہ ہے میری کا محبوب اور یا میں سوچ پلن جائے مال سوز مت توڑی میں از رپیر اور نے کا محبوب چیز لیکن وہ ہے یا اولاد چکم دور وہ تمس آو آو پتہ دعا مدن پروردگارہ ماہ رمضان تو تائیں تھا بس بس سلام اللہم بارک لنا فی رجب و شعبان و بلغنا رمضان اے پروردگار اج دی برکت ماہ رجب بس بھی ماہ شعبان اس دی فرموک نے کہ ماہ رمضان دی برکت نہ یہ گئے نہیں اسی مثال آخ شکتا دے بس کانچ میں دے بس ہے آخ رلا تو کھانڈیت کھل بس بیر اللہ تو یت لپٹن چاہی پدب سے بیر اللہ ماش اس تیمانی اس نکی سدبی سا آخر اللہ جی کھانڈیت میرے لئے کھانڈ بھی ہے ماش ماش بوتل جی ہوتا ہے اس کو ملانے کی ضرورت نہیں ہے وہ تو خود میٹھا ہے دونوں کو میٹھا بنائے گا اس نے مونگنے رسول اللہ صلی اللہ علیہ وسلم کہ یا اللہ برکت کرے رجب شعبان بھی کر برکت ماہ رمضان بالکل نہیں وہ بلغنا رمضان بلغنا کا مطلب ہے کہ ہم کو پہنچا رمضان تک گو رمضان یوں گرونٹی گئی سے دنیا میں نیاری پتہ ہی نیارو تو سال پتہ ہی نیارو یہ رمضان کو سنائے اور چونکہ تم اس مانگے نہیں بار بار دعا تین دے ساکس من کو یہ دعا قبول کہ رمضان برونٹ چند دنیا میں تشریف نہیں رسول پاک صلی اللہ علیہ وسلم رمضان پاک کیا پر رمضان پر شوال شوال اس کو یاسو چھو
حج کا مہینہ کیا یعنی احرام کو دمی دو گنڈی حج شوال ذیقعدہ ذیلحجہ واپس ہم تشریف تم پر محرم سفر رجل اسمی تشریف یعنی خلاص شو یہ کہ یہ ماہ رمضان ان گیدت آوت من اہد یہ فرمو اور روایت میں کیا کیا چھ ظاہری اعتبار کیا کیا چھ گسن فرمو جہنم کے دروازے بند کیا معاملے ختم گیٹے کے رکھتا بند کہتے بڑی گیٹا سن تو پتہ دینا جا جنت کے دروازے کھلے ہوئے کیا اور پھر جنت میں ڈیکوریشن کی جاتی ہے کیا ڈیکوریشن خاص طور سے پور ویری شاسن ڈیکوریشن کرنا رمضان خاطر کیوں خاطر انہیں سوچنا ڈیکوریٹ کرنے چون زبردست شام ویری پتہ ہے سوچو استراون تو گو چالو کیوں رمضان آ رہا ہے کیا تو سال بھر تک تو محنت ہوتی رہتی ہے کیسی ہوگی وہ تو اللہ تعالیٰ جانتا ہے صرف رمضان کے لیے کس کے لیے ارے رمضان آ رہا ہے اور ایک روایت اسمان سے کہ فرشتے جو اللہ اللہ کرتے ہیں عرش کے فرشتے عرش کے ارد گرد وہ اللہ اللہ کرتے ہیں اللہ تعالیٰ رمضان میں ان سے فرماتے ہیں کہ فرشتو تم نے بہت اللہ اللہ کیا چھوڑو کیا سایو مکری وہاں اللہ کی ماہ رمضان آؤ پروردگار دل کیا کرو فرمو کا عرصہ بدل کام کریں کیا کام کی کریں تو ایسو روزدارن ہند دعا پہ امین کر تھی روزدار ہند دعا پہ چاہے تم سہ دعا پیسنس منگتن دگرس منگتن فجر نماز پہ منگتن کار منگن تہ تم امین کر لگو امین کر اور سیدھی کتھا اہس مکلو فجر نماز پڑھ آفتاب تہ کھوت ون واریاں جائن صبح نماز چلان کیا چلان چلی سلسلہ تھی چلان تو دپن چھ اللہ تعالیٰ فی الحال کرو تو کیا امین کرو فرمو کہ رحمت دروازے نسان کم انوارات برکات بس کم پرسو ماہ رمضان کیا حضرت مرید الفسانی شیخ احمد سر ہندی کبیر اولیاء مشاہد سبحان تمو فرمو کہن رتن اس برکت نازل گسان رحمت نازل گسان یا کہان رتن یہ اللہ تعالیٰ دون پن بندن چھنا دون انعامات دون برکات دون کس روحانی ترقی گسان کہان رتن سہ سوری اثر ماہ رمضان کم یعنی امی مانے گا اگر ماہ رمضان آسین کی ہوتی آسین کی امی مثال دم زمزم کی حج انن سی پہ موجود تھی تم زمزم لکٹن بوتلن مجھے آسان زمزم آج کی میٹھو سمت بوتل درام تو دبا راٹا دیتی کوئی زمزم چھس کوئی کوئی زمزم یا اگو دو کی جائے بوسس روز در بوتل اس تم دول بیان تھی کرن تی مطلب چائے کا چائے اجب اچھا چائے چین کی افتار سا زمزم بوتل ہے مصر گئی پیور زمزم چاش مصر سے والان گو زمزم کپر کپر چھنا تن سوال چھ اگر زمزم کیور آشن کی زمزم کہتی ہے امیت مانے گو کہ جائے جائے چھ زمزم مگر اصل اس تن منبع چھ سورس وہ تو زمزم کا کنواں ہے وہ تو زمزم کا تو پور ویریس یم تی کن جائے انوارات آشن برکات آشن خدا چھ انعامات آشن اس کا منبع رمضان ہے کیا ہے امیت مانے گو اگر رمضان نہ ہوتا تو پورے سال میں یہ انوارات برکات نہیں ہوتی رمضان انتظار تھی اس رمضان رسول اللہ صلی اللہ علیہ وسلم پت فرمو کہ یہ لہذا آخری اشرو سن بالخصوص و شد بی ازرہ کیا امید مانی کو رسول اللہ پاس مجھ ہول گنڈن ہول گنڈن اسے سہر نہیں پاتھ رہی یہ لئے انسان بات کھن بیشن انسان ہول گنڈن کیا شانگ بیشن انسان ہول گنڈن کیا ہول گنڈن کیا لئے یہ مشاکت اس کام آج یہ لگاتار کام کریں نندر ہول گنڈن برو یہ جنگل گھن زون ان ہول گنڈن تمہیں ہول گنڈے تو شردا میزر ہو کہ اللہ کے نبی سم کمر باندھتے تھے کیا کمر اس پیٹے سے پلو بس پتہ اس کا کیا کرم گھنٹ رمضان کے آخری اشرے میں کس میں وہ آئی قزا آلہ اور اپنے گھر والوں کو سونے نہیں دیتے تھے اپنے گھر والوں کو نہیں
کیوں؟ یعنی شب قدر چی ساری؟ کیا ساری؟ شب قدر. بہرحال کتابن منز لیکھت عوامس کیا چی ذہنس منز روزس متعلق؟ عوامس نیچو آخر سے پڑھو پانچ نماز ورس گئی کوت ہی آسگر کوت ہی نمبر بہت زور لگا کر ترویش پڑھی کیا پڑھی سی تو چل میں آ تو چل پچ کرن پان وی تب سے دن سے تہد امام کوتا کا لگن تو یہ سی تروی تو تقریباً اوڑ گھنٹے کوتا سون امام دون وائی منٹ سون امام دون پچ آسن یہ بامبر کی تات مشید مسجد جل جل سے نماز بڑھ بہرحال گو ساری کھت بڑ کمال سے اس کرن آخر روز دوز روزر یعنی کھاون چاون چھنے بیشت زبردستی کیا کرے تاروی پڑھ بے اگر کن سات پڑھائیں پکو ورخا پڑھ بسن یہ عوام کا اس کے علاوہ رمضان ہمارے تصور میں نہیں ہے حالانکہ رمضان اتنا ہی نہیں کیا رمضان تو فرمائے ماہ سیام بھی ہے ماہ قرآن بھی ہے کیا یہ ماہ سیام بھی ہے اور ماہ قرآن بھی ہے قرآن کا مہینہ ہے سوال کیا کو قرآن کا مہینہ انشاء اللہ تعالیٰ جانن آج ماہ مبارکس کیا قرآن پاکس تیوتا جوڑ کہ ات ماہ مبارکس مجھ کو پروردگارن قرآن پاک نازل انا انزلنا فی لیلۃ القدر اسہ کو قرآن پاک نازل شب قدر مگر یپر کن چیز بوزن کہ قرآن پاک تروہ ورین نازل گمت کچن گئی نا تروہ اللہ تعالیٰ فرمان کر شب قدر نازل امی مانے کو اچھا کہہ رہا اس کا مطلب یہ قرآن پاک کا نزول دو مرتبہ ہوا ہے کیا قرآن پاک میں نزول کیسے لیتے ہیں ایک دو کو ایک وٹ ہے یہ کو اخ نزول اچھا عربی پڑھو نا انزال کیا انزال کے معنی آتے ہیں بیک وقت اترنا کیا اور تنزیل کے معنی تھے آہستہ آہستہ مثال سے تعریف ہی گئی مثلا کن جائے پروردگار آب دون اکوٹے دیر آسمان پہ آپ درسان یہ سمجھا خطر سہ پی بیک وقت کیا سو بیک وقت انزار بس اکوٹے پیو مکلو بیا گو رود پیو کیا پیو کتس پیون کو شین گھنٹن ترن دہن رچا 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 اس کو تنزیل کہتے ہیں کیا تنزیل کہتے ہیں اس کے مثال کے طور پر انسان کو ڈونکلی سے جتنا ٹاس پہنچ تو جتنا دن تک پہ سر ڈون مس بیا گو پانچ پہ اخب رونا پانچ پہ ڈون پکو تو پیو مس خلاص یہ کہ قرآن پاک کا نزول دو مرتبہ ہوا ہے شیبی قادر من سے ووتمت اکوٹے مگر کت پہ ووت لو ہی محفوظ پہ ووت آسمانی دنیا پہ کت پہ لو ہی محفوظ آسمانی دنیا کت پہ ووت بول پر وار وار اور یم دو پر گوڈنچ وہی نازل گئی کاری راس مسجد رمضان سے اس لئے ہم نے رمضان میں قرآن نازل کیا لوح محفوظ سے آسمان دنیا تک اور پتر آسمانی دنیا پر قرآن نازل برزاد رسول پاک صلی اللہ علیہ وسلم وہ بھی رمضان تھا وہ بھی اگر جتن تھا فرض رسول روز کیا مگر جو شروع ہوا سوز رمضان تو مانو کہ زبردست تعلقات سے اور فطری طور پر تمہیں اثرات پہ ون اشتی یہ مثل ویریا زام فرصت ہے آئی توفیق آگو سچ قرآن پاک ہے ریٹی دبل قرآن پاک پڑھا وہ سوال ماہ رمضان کی کچھ گزار ہوں کیا اس کا تعلق سننے سے نہیں ہے دیکھنے سے کس سے ایمک تعلق کا سی بوزن سیکھنے کے وشنے سے سوال اچھو کہ تم شیئن تم خان کا تم مشایخ شیئن اسی تیم آئے ہیں البتہ ہم جی جل کے چھ وچمت اچھے پن بزرگ خان کے اعتکاف کرنا رہتس کیا کرنا تب چی ترن فکر کہ ماہ رمضان کو وصول کرنا کس کو کہتے ہیں ماہ رمضان کو وصول کرنا رات دن لگے ہوئے دیوبندس مجھے چاہتا ہوں چھتہ مسجد یا یوں تو ہم اعتکاف اس کو بانڈی پورا تیمانا انداز جو کہ رمضان گزارنا کس کو کہتے ہیں رمضان گزارنا تاروی زیر مکلے ترے شنگن نہیں کیا پتیاش کرو بالخصوص آخری اشخاص یہ دن چھ زنفر خوی دن چھ ترنفر آخ چھ امام زشی مقتدی تکیاج ہنفی مسلک اس منز چھنے نفلس
بر جماعت اجازت کی ہاں اجازت چھ اخ امام مقتدی کیا اخ امام بس یا اخ امام اخ مقتدی تب اس کراحت شروع اور لم چھ جاری اجازت اخ امام تر مقتدی اخ امام اخ جماعت تن اخ تن اخ تن اخر اخ بن اخ تن تن چلن چھ دور پرائن پر کیا اور پانہ اس تلاوت فرماون رسول اللہ صلی اللہ علیہ وسلم رشنا مگر ماہ مبارکس منز تم دور کر کیا جی گس یاد تھا رسول اللہ صلی اللہ علیہ وسلم باقی صاحب سے تربی پڑھنے بھی کی وارشنا ون ہے اٹھے چھ حضور پاس مو چھ اٹھے پاس مو دبا تیل چھ رسول پاس مو ترین دون تربی پڑھ اس کو سن اجتماعی تربی کو سن چھو بالکل تمام اتچ پورا امت متفق ترین دون بلکہ تم بہت لوگ منا فرما گشی پانس پانس پیڑی کیا پیڑی ہے موجود فرض ما گش کیا سوال پت کچھ کر سے پڑھن الگ الگ یہ تس کار اس دور نبوت اس نبی کے جس کار تشریف فرمائش یہ تس کار سے پڑھن الگ الگ کیا پادر حضرت ابوبکر صدیق ہے تو دیا تو تیل تیل پڑھن تاری بھی الگ الگ کیس پڑھن الگ الگ کوتا اس پڑھن ہمسیس خوش پتہ دورا حضرت عمر فاروق رضی اللہ تعالیٰ عنہ کیوں مسجد نبویس میں تمو وش ہفتہ نماز پڑھ پانچ سہری پڑھا الگ الگ خوش پڑھن ہوتے ہیں پڑھن یہ تین ہوتے ہیں آخ امام تو آخ مقتدی ہوتے ہیں آخ امام دوسرے مقتدی ہوتے ہیں کنوی زن تمو ترا نظرہ مسجد پاک اس نظرہ بس فرمو کہے صحابہ یوڑی حضرت ٹھیک ہے فرمو میز باسن کیا بہتر گیسے ہے اس پڑھا سری اکسی امام اس پر نماز کیا پڑھا یہ الگ الگ پڑھن چھ ماہ رمضان چھ سری چھ نماز میں مشغول کیا اس پڑھن اکسی امام اس دوبارہ نماز حضرت تم حکم اس اتن کر نے اعتراض کر سے ساری کو اتفاق تو یہ سچ قاری صاحب اس بڑ قاری صاحب حضرت ابو ابن کعب رضی اللہ تعالی عنہ نے آواز زبردست فرموس ابو ابن کعب نے پاک بسم اللہ کیا خاص بنو کڑ برونٹ کن تو وہ رقص پڑھنا تم زر رقص کر صاحب صاحب ونی نس لگی اس پہ تمہ زمان پہ یا دمس تین مسجد نبویس من وہ رقص برابر تروی گا اور کعبۃ اللہ من برابر وہ رقص تروی یہ وہن دہن گڈنک گھن پہ بتر پڑھن تر رقص تم پڑھ دیا سلام سی تو چلو چھٹی مگر یہ آخری عشر گھن شروع آخری عشرس من گڈ پڑھن کھپتن پہ پڑھن تروی بہ رقص بتر تھا پڑھنے بتر تھا پہ رات سن اکہ بج رات ٹوٹ آ زیٹ آ تمہ حساب تم حساب تک کر سہر گھن کھن پہ تم بیاکھ نماز لاگن نصب روز بھگ تک ون صلات اللیل کیا یا قیام اللیل تک من تم اجتماعی پڑھن سہ تم کیا کر اجتماعی پڑھن تک مانتے تحج قیام اللہ حملی مسلک تر من تم پڑھن دہ رقص کچھ دہ چونکہ اچھا پہ خبر کتنی لگ شکر خدا دہ رقص تم دہ رقصن من تم الگ قرآن پاک پڑھن الگ ہو الگ کس اس طرح ہند قرآن پاک سہ الگ سہ گھر تمہن اخ ختم قرآن گھن یت من تم پڑھن الگ تر من تم پڑھن اخ سپار پر دہ رقص من اخ سپار مگر تر تو ہت کیا فرق گھن یوتا کال ہمن وہن رقصن لگن تم کو زیادہ کال دن تم نمن دہن رقص وجہ اخ تم تر من قرات کر ہن کھنڈ تھوڑا لچہ پہن بیس تم رکو تو سجد تیوتا زوٹ کر مے باسان انسان آ پڑھن اکوہ لٹ سبحان رب العظیم آرام سان بلکہ تم تی زیادہ تم تلج تلن تھوت نہ رکو مز نہ سجد مز لمبے رکو لمبے سجد مگر سجدس مجھے پریشانی گھن شاچ کھاڑ مگر اتنی کن سات گردی پھول تھی گھن اس لیے تو لوگ تھو رومال بروٹ کی ساری چھ تھا یمس امس ضرورت باس چونکہ مجھے آپ رومال سی تمہیں ورائے اندر کھین تھو رومال بروٹ بچھت پہ یہ زیٹ پہ تمہیں پہ پڑھن وطر کیا پڑھن وطر باجما یہ ترے رقص دون پہ پھرن سلام کن دون پھرن دون پہ سلام کی سیدھ ترشوئی کوٹ تمہیں پہ تم دعا کر وطر نماز پہ کیا کر دعا کر
مگر سُہ دعا گژھان واریاہ زیوٗٹھ تۄہہِ آسیو کُنہِ ساتہٕ بوٗزمُت میٖڈیاہَس پٮ۪ٹھ سُہ زیوٗٹھ دعا کَرُن کاری سُدیس وغیرہ ہُہ یہِ تَتھ پٮ۪ٹھ تہِ چھِ لاگان تِم تقریٖباً 15 منٹ 20 منٹ کٔتۍ وۄنۍ لگٲے تو پانے انداز تراوی پَڑے کر تام پَتہٕ دِتُکھ منٛزٕ گیپ منٛزٕ چھُ دیُن گیپ تِم گنٹہٕ ڈۄڈ گنٹہٕ گٔژھِو یہِ تازٕ وضوٗ کٔرِتھ اور کیٚنٛہہ ناشتا واشتا أسۍ تہِ ٲسۍ کَرَس کیٚنٛہہ چایا وایا چٮ۪وان تَتھ چھِ آسان بٲگراوان تِم چاے بیٚیہِ کھٮ۪وان کیٚنٛہہ گٔدٕر ؤدٕر وضوٗ کٔرِتھ ٲے تازٕ دَم تہٕ لٲج بیٛاکھ نٮ۪ماز پَتہٕ ییٚلہِ وِتٕر مۄکلاوان چھُ تَمہِ ساتہٕ چھُ آسان سحر گوٚمُت شروٗع پٮ۪ٹھ حظ گوٚمُت سحر شروٗع قیام اللیل تَوَے موٗجوٗب چھُ پوٗرٕ سعوٗدی حظ گژھان چھُٹی ٲخری دَہَن دۄہَن کٔژَن یعنی گورمٮ۪نٛٹ چھُٹی وجہ ماہِ رمضان چھُ قیام اللیل گوٚو تَتہِ چھُ تَران فِکرِ کہِ ماہِ رمضان کِتھ کٲٹھۍ چھُ وصوٗل کَرُن یا چھُ تَران اَتہِ فِکرِ مسجِد نبویَس منٛز خانہ کعبَس منٛز یا چھُ تَران فِکرِ خان کہن منٛز ییٚتنٕے مشایخ چھِ آسان مثلاً یِمن اعتکافن منٛز بانڈی پورہ وغیرہ تہٕ اور اَمہِ پَتہٕ کیاہ ٲسۍ کران سٲنۍ اکابر بُزرگ دۄہَس ٲسۍ تِم آرام کران صُبحٲے فجرٕ پَتہٕ چوموٗمن شۄنٛگان مگر راتَس ٲسۍ روزان ہُشیار حضرت شیخ الہِنٛد رحمتہ اللہ تِم ٲسۍ حافِظ اوس بدلن کیاہ حافِظ چھُ تھکنٕے تٔمۍ بٲژنایہِ سِپال جوڑا سُہ درٛایو خۄدایو بیٛاکھ حٲفِظ سُہ درٛایو خۄدایو بیٛاکھ حضرت شیخ زکریا علیہ رحم ٲسۍ پانہٕ وُہہِ لَٹہِ پَران اکھ سِپار پَتہٕ ٲسۍ بوزناوان تَرٲوی منٛز کٔژِ لَٹہِ اوابیٖنَس منٛز تہِ اور دۄہ کٮ۪ن نفلن منٛز تہِ 20 گردان ٲسۍ کران أکِس سِپارِ تہٕ پَتہٕ ٲسۍ پَران تِم تَرٲوی منٛز حضرت مُفتی محمود صٲب رحمۃ اللہ چوٗنٛکہِ تِمن ٲسۍ واریاہ زیادٕ توتہِ حافِظن مضبوٗط علامہ انور شاہ صٲب کشمیٖریَس پَتہٕ ٲسۍ یِوان ماننہٕ تِم تِہُنٛد معموٗل اوس روزان اکھ پرانہِ پَتھ کیاہ روزان یِتھٕے کٲٹھۍ حضرت جی مولانا انعام الحسن صٲب وغیرہ یہِ لوٚگ چوٗنٛکہِ رمضانَس منٛز چھِنہٕ یِم باقٕے کٲم کران کِہیٖنۍ نہ چھِ سبق پَرناوان نہ چھِ خطوٗطن جواب لیکھان نہ چھِ سفر کران بس گویا اب تو میں ہوں اور شُگلے یاد دوس سارے جھگڑوں سے فراغت ہو بہرحال أسۍ ہٮ۪کو نہٕ تیوٗت کٔرِتھ کیٚنٛہہ مگر اکھ چیٖز چھُ اَسہِ کَرُن وقت گوٚژھ نہٕ اَسہِ ضایہِ گژھُن وقت ضایہِ کَرُن کیٛاہ گوٚو بِلا وجہ گوٚو بِہِتھ نٮ۪برٕ کَنۍ چھِ دُکانَس پٮ۪ٹھ بِلا وجہ درٛاو کَرِ چھُ بِہِتھ نِتِن پیٚنٛجہِ پٮ۪ٹھ سٮ۪ٹھاہ چھُ اَمہِ سۭتۍ یہِ ہسا یہِ نۄقصان گژھان بہرحال ییٖتۍ اَفراد اَسہِ ییٚتٮ۪تھ چھِ کَم اَز کَم اَسہِ نِش وٲژ کَتھ چھُنا یا یَتھ منٛز چھِ واریاہ سٲتھی تِم یِمو بانڈی پورہ الحمدُاللہ اعتکاف کوٚرمُت چھُ ییٚتہِ تہِ ما کَرے پَروَردِگار سُہ سِلسِلہٕ شروٗع تہٕ مگر پَرُس تہِ گٔے حالات پیٖچِد تَرٲوی تہِ ہیٚچھ نہٕ پٔرِتھ کِہیٖنۍ یوٗز تہِ چھُ یِہوٚے گڑبڑٕے شاکِن بہرحال وۄنۍ آو ماہِ رمضان آز شامَس چھِ تَرٲوی پَرٕنۍ اِنشاء اللہ مُستان ماہِ رمضان چھُ کٔژ تانۍ دۄہ ایام محدود کِتابَن منٛز چھِ لیکھِتھ ماہِ مُبارکٕکۍ اثرات چھِ روزان پوٗرٕ ؤریَس کیٛاہ یہِ 100% تۄہہِ یُس ماہِ مُبارکَس منٛز گۄناہ نِش بَچہِ نہٕ کِہیٖنۍ سُہ ہیٚکہِ نہٕ پوٗرٕ ؤریَس گۄناہ نِش بٔچِتھ کِہیٖنۍ سُہ کٔرۍتَن خبر کوتاہ زور سُہ تھٲیتَن پَنٕنٮ۪ن زَنٛگَن زولان لٲگِتھ کیٚنٛہہ ہیٚکِس یِتھَے کٲٹھۍ ییٚمِس ماہِ رمضان سُنٛد وقت ضایہِ گوٚو اللہ تعالیٰ دِیِن نجات یہِ چھُ تۄہہِ پوٗرٕ ؤریَس گژھِ نہٕ وقت ضایہِ سُہ ہیٚکہِ نہٕ پَنٕنِس سُہ ہیٚکہِ نہٕ قابوٗ کٔرِتھ پَتہٕ کیٚنٛہہ لِہذا چھُ بَڑٕ محتاط روزُن ماہِ رمضانَس منٛز بیٚیہِ چھُ بیٛاکھ چیٖز شیبہِ بَرٲژ مُتعلِق چھِ اَکھ رٮ۪وایت کہِ ؤریِکۍ فٲصلہٕ چھِ گژھان تَمہِ دۄہ یۄس نہ یہِ شیبہِ بَرات گٔے تہٕ ؤری کٮ۪ن فٲصلَن منٛز چھُ اَکھ فٲصلہٕ یہِ تہِ گژھان یِہُس کۭتِہَن چھُ دُنیا منٛز نیرُن یِمَن پَرُس آمُت اوس ناو کٕمَن منٛز گُزرَن والٮ۪ن منٛز یقیٖنَن گُزرے تِم شیبہِ بَرٲژ برونٛٹھ برونٛٹھ یِہُس آو نوٚو لِسٹ بَناونہٕ بَنووُکھ نہ پرٛٮ۪تھ ؤری چھُ نوٚو نوٚو لِسٹ بَنُن دوستو تَتھ منٛز یُس یُس یی تٔمِس چھُ ضروٗری گُزرُن یۄس بیٛاکھ شیبہِ بَرات یی اَمیُک معنے گوٚو نٔیِس ماہِ رمضانَس منٛز آسہِ نہٕ سُہ کِہیٖنۍ مگر وٕچھِتھ کُس آو بٔلکہِ سون ناو تہِ اوس تَتھ منٛز آمُت ہیٚکہِ نہ یِتھ کانٛہہ دَپہِ ہے بہٕ چھُس وۄنۍ لۄکُٹ وٲنٛسہِ شاکِن تَتہِ چھُنہٕ چَلان چَلان یا کانٛہہ دَپہِ ہے بہٕ چھُس واریاہ اہم نفر چھُنا کانٛہہ پَنٕنہِ جایہِ سَمجھ تَتہِ چھِنہٕ تِتہِ مانان کانٛہہ دَپہِ ہے بہٕ چھُس اِمامت کَران دیٖنٕچ خدمت کَران خۄدایَس چھِ ضروٗرت مولوِیَن ہٕنٛز دوستو اللہ تعالیٰ کِسی کانٛہہ محتاج نہیں ہے یِہُس گُزرے تیٖتۍ اقابِر مطلب نَٹھ چھِ وۄتھان أنٛدٕرۍ کِنۍ کہِ بَنہِ کیٛاہ
Yani ak ölüm buzurum. Sonra yaşın sal sal patıp purgasın. Bakının yaşı purgasın. Dapo he bapu er güzürüyor. Dapo laçın mı şüt ayar. Laçın mı şüt. Dapo sen ezan güzürüyor. Dapo laçın mı şüt muzur. Mager el kunca ayakın bod alim aş. Yelsu buzurun çün. Yaşı bilgul olsun kaylı. Yaşı rosa. Bilgul kaylı. Or jittay. Din roj zindu olamalsın. Kumasın. Ha. Teknoloji roj zindu saynazan olsun. Çakin. Hospital roj zindu doktor olsun. Bapar roj zindu bapar olsun. Zemini paydavar roj zindu kaymış. Zemindar olsun. Mager din roj zindu علماء اکرام کے علاوہ یہ دین زندہ رہنے والا نہیں ہے یون میں آئے موجود کام مولوی صاحب میں سمجھ پنی جائے بچو سٹھا اہم نفر میں بخشن تائیں میں ترائن تائیں یلائی تلنے گو سنو کام علمی گزرن ماں گو سن اس لئے اگر لسٹس میں نہ آؤ اس آمد پھر تو جانا ہی پڑے گا کیا جی لائی حیات آئے Kazale çeli çeli, ne apni kuşi se aye, ne apni kuşi çeli. Amik mani ko ki, is sal ka Ramazan to fir hamara akhri Ramazan hai. Doim Ramazan kari, kabhi bhi nahi, kya? Kabhi bhi nahi. Isle kota gani mo chakat, bahar. Jagat, aaj sair ni paj banaun, time table, kya? Time table rusti rujun ke. Go kar, time table mo kya shkar? Time table sunuş karın bahsiz şangı fayır koyun. Top bana da sırpa time table. Nayın başıdan şuza şangın, ödü başıdan şuza şangın. Yuta temiz zürret aş. Tempo kaşın kar. Dükkan ispede aşırı kasın yok dükkan. Bağ ısmında aşırı kasın yok bağ. Duty aşırı kasın yok ya. Lektim gönü de atı aş. Ağ tuvalı vapas. O çoğuşun bağır vapas abi ne kaş karın. İnke manzil vat çizas thap mandiya çizas thap man pardon Kur'an şerif manzil kitabı bir thap man durum man pardon şerif na time table yed periyotan time kar bir tilavat yed periyotan pardon durum şerif yed periyotan pardon na bu film ya time us pardon salatul haja so çar rakat var işin ha saçte janus manzil yatma tashmini rakat man peon kul vallahu ahad pardon gadi rakat man dahilet kul vallahu ahad Alhamdü şerif patı. Duyumuz bu kul vallaha. Çayımız türü kul vallaha. Çayımız tatçı kul vallaha. Sayarını patı. Salam birit pantayla kul vallaha. Ahad. Patır pardon. Yazı. Duru şerif yüz koşge su sattirleti. La havlu vallaha kuvata illa bilal ilizim. Sattirleti patmungun dua su dua şun radı gasan. Yerkes. Akhiri şabanımız pedi. Katımız. Tahak şabanımız. Kulaş şu iki. İdekar yemde ruh daş. Kya? Hey Asur, ne ki amanya mı kamal pet, man tuğabo mobil çalau, zavardas noksan geç mobiles. Belki mione bujut, net thon bandi kiritiyat, ya seyi rakas. Sırbi kal tulun kal kari, baki thon sorry band, çayş, go vakit esin zay. To duru şeri buş kasrat. Bir şu khas torçe ç akam zorur kari, sushi ye, ki aşgosnut kan rakat çutin ki, kya? İş panjaya tay karun. Padko khuda rasim kinsa çüti raka. Magar tay şu karun. Basad ras saadak baje. Dasun çuk şüpiyan dasun kulum. Eti sumuş meyini jamaat kini jay. Meyini jamaat. Me pay namaz pedit ne yorun. Ami andar dana borun tartib. Hazreti Emir sahab damat barakatun diman mutalik şi lekit ki. Timir brumat basmaz esne kazın şahar. Basmaz sakın var ya kar. Kimiz uçan ki bayağı katıvar vardı kim? Yeri başyok ki bayağı şahatay vardı kim? Böyle bir şey ama. Kimiz arabayı basar ya? Ama tutan diye bir kiraz basay. Tadiş burada namaz mazinin tadiş kasın biriz başlı yine şahat. Başkiman ay dua, şayet akşam kaç çiğ ama sizi dua kılıp mı? Kimiz? Zıta uyu uyu. Kimiz? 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 Mager agar amal karın kuatash. Tavu iş pat navazan ti parvardiga hantuman maş. Bişu biyak şeyiz masan işçi doğas birti asan. Son rozu rozu için zade muşkil. Eşmel tutu sevab yiyiz maşakkat.
مگر یوس دوا چک نایز دوس کھات راو نایز دوس چا یم بالکل سوس اس مزو یایز دوس شان کا میستان یا دسل کا میستان یا مزو تم اس میں شان خود خبر کوتا ثواب زیاد وجہ بقدر الكذب تكتسب المعالي انک معنی گو پرتنش انسان زی پروردگار مرتب بقدر محنت بقدر مےٚ چھنہٕ تیٖژ محنت کینٛہہ دُکاندارس چھنہٕ تیٖژ محنت کینٛہہ سُہ دُکانس پٮ۪ٹھ بِہِتھ مٔنٛزۍ ٲس خٔریٖدار جہاز صابنہِ چٲنۍ مٔنٛزۍ دَپیس جہاز کھنٛڈٕ سیر وۄنۍ چھنہٕ تیٖژ مشقت کینٛہہ ییٖژ مشقت مزوٗرس ییٖژ مشقت کھاد تراوان وٲلِس سوال أمِس مزوٗرس مِلیا برابر ثواب بالکل نہ أمِس مِلہِ مشقت اعتبار ثواب ییٚمِس مِلہِ بہرحال خُلاس چھُ یہِ کہِ اکھ کرو أسۍ اِرادٕ اِنشاء اللہ اَسہِ گٔژھ نہٕ رکعت چھُٹٕنۍ کانٛہہ کیاہ مگر عجیٖب معاملہٕ چھُ شام چھِنہٕ أسۍ پَرنٕے جماعتس سۭتۍ کیاہ شام چھِنہٕ پَران جماعتس سۭتۍ تقریٖباً 90% چھُ یہِ حال کٔشیٖرِ ہُنٛد تَتھ چھُ وجوٗہات کہِ لُکھ چھِ یِوان لُکھ چھِ کران اِفطار گرِ کیاہ وۄنۍ یِن تِم مٔشیٖد منٛز تَتہِ چھَکھ آسان نٮ۪ماز پٔرمٕژ نہ چھِ مٔشیٖد وٲلی پرٛاران نہ کینٛہہ وۄنۍ اگر مٔشیٖد منٛز تھاوو کینٛہہ خٔزرانہ تَتہِ چھِنہٕ کھٮ۪ونٕے دَپان یِم چھِ خٔزٕر ٲمٕتۍ ہوٗمۍ چوٗنٛکہِ مےٚ چھِ أمِس سۭتۍ سِتھ شاہ کِنہٕ أمۍ چھُ مےٚ زٔمیٖن کھیوٚمُت لِہاذا چھُنہٕ مٔشیٖد منٛز بیٚیہِ سُنٛد خٔزٕر کھٮ۪نہٕ خٲطرٕ کانٛہہ تَیار کینٛہہ ہُپٲرۍ کِنۍ چھِ آسان بۄچھتہٕ لٔجمٕژ بہتریٖن شکل چھِ أسۍ کَرو اِفطار کَتہِ مسجِد منٛز کَتہِ کَرو بہٕ چھُس عام مُسلمان مسجِد منٛز یا خٔزرانا نِمو سۭتۍ ٹنٛگَس منٛز خٔزٕر کھیوٚو مۄکلیو قٕصَے یہِ چھا ضروٗری وۄنۍ ترٛیش چھِ چلو خٔزٕر چھُنہٕ ضروٗری کینٛہہ ترٛیشی چٮ۪مو ترٛیش چھِ آسان تَتہِ سۄ چٮ۪نہٕ سۭتۍ کٲنٛسہِ ہِنٛزٕے تَمیُک نٔتیٖجہٕ کیٛاہ نیرِ اَسہِ چھُٹ نہٕ جماعت ہاں وۄنۍ گوٚژھ مِزاج آسُن سُہ چھُنہٕ کُنہِ جایہِ ییٚتہِ چھِ الحمدُاللہ أسۍ تقریٖباً 10-15 مِنَٹ پرٛارُن کٔژ کیٛاہ شریعتَن ییٚلہِ اِجازت دیُت یُس اِنسان 5 مِنَٹ أمِس لَگن پَکنَس تٔمِس لَگن نہ 5 مِنَٹ اِفطارَس گوٚو 10 مِنَٹ 10 مِنَٹ 15 مِنَٹ اور قضا تہِ گژھِ نہٕ نٮ۪ماز کِہیٖنۍ اِجازت چھِ شریعتَن حرم شریٖفَس منٛز کَمَس کَم 15 مِنَٹ پرٛارُن کۭتِس کالَس ییٖتِس کالَس لُکھ اِفطار کَرن چوٗنٛکہِ ییٚتہِ چھُنہٕ سُہ مِزاج کینٛہہ ییٚتہِ چھُ آسان وٕنہِ خٔزٕر ٲسَس منٛزٕے تہٕ اللہ اکبر تہٕ پَتہٕ چھُ آسان مُقتدی تہِ ژاپُن تہٕ اِمام تہِ چھُ آسان ژاپُن یاد گژھِ آسٕنۍ سۄ مسجِد ییٚتہِ اِنتِظار کَرِہن 10 مِنَٹ کٔژ زیادٕ نٕے تہٕ 10 مِنَٹ تاکہِ گَرِ کَرن اِفطار نَتہٕ چھُ دوٚیِم چیٖز یہِ کہِ مسجِد منٛز خُلاس چھُ یہِ کہِ شام جماعت گژھن چھُٹٕنۍ اَسہِ گویا کہِ یہِ چھُ اِماہی قۄران قۄرانہِ پَگاہ چھِ کَران خوب تِلاوت وۄنۍ چاہے کَم چھُ وۄتھان یا زیادٕ چھُ وۄتھان مگر اکھ اکھ ختمہِ قۄران گژھِ پرٛٮ۪تھ کانٛہہ سٲتھی کَرُن یہِ چھُ طے کَرُن پَنٕنہِ جایہِ بیٚیہِ چھِ پَتہٕ کوٗشِش کَرٕنۍ اگر موقعہٕ آسہِ اعتکاف کَرنٕچ کیٛاہ اگر بِلفرض 10 دۄہ اعتکاف کَرنہِ کِہیٖنۍ سُہ چھُ سۄنت کُنہِ ساتہٕ یہِ اَکٕے راتھ تہٕ اَکٕے راتھ گُزٲر مُشیٖن 3 دۄہ گُزٲرۍ کَتہِ مسجِد کَرو أسۍ اِنشاء اللہ مُستان اَتھ پٮ۪ٹھ مَسلہٕ مَسٲیِل ؤنۍ نہٕ مےٚ کِہیٖنۍ تِم چھِ پَتہٕ اَلبتہ دۄن چیٖزَن منٛز احتِیاط کٔژَن زَبردست احتِیاط نمبر اَکھ سحر کھٮ۪نَس منٛز کَتھ منٛز بِلکُل سحر کھٮ۪نَس منٛز احتِیاط کیٛاہ احتِیاط چھُ کَرُن صُبحٲے سحر کیٛاہ یہِ چھُ سۄنہٕ سٕنٛدۍ کۄکرِ منٛز تُلِتھ یہِ چھُ قۄرانہِ پاکَس منٛز صُبحٕے سحر تہِ پَتہٕ چھُ گژھان دۄہ شروٗع تَمہِ پَتہٕ اگر کانٛہہ کھیٚیہِ زٲنِتھ مٲنِتھ روزَے آسان کیٛاہ اِسے چھِ أسۍ آسان چٮ۪وان چاے دامہ دامہ چٮ۪وان چاے دامہ دامہ اور چیٚچہِ لال چھِ آسان دِوان دام دام کَتھ جٔزیٖرِ دِوان دام دام یہِ گژھِ سارنٕے وَنُن پَنٕنٮ۪ن گَرِکٮ۪ن تہِ وَنُن پَنٕنٮ۪ن سارنٕے سَمجاوُن صُبحٕے سحر کہِ برٛونٛٹھ برٛونٛٹھ مۄکلٲیِو مَرُن مُشکِل چھُنہٕ ہاں پرانہِ زَمانہٕ ٲس آسان واریاہ گُنجٲیِش کَمہِ موٗجوٗب پرانہِ زَمانہٕ اوس نہٕ مےٚ کَتہٕ سلاتٕے کُنہِ پَیی ٲس نہٕ یَتھ مٔشیٖد ٲس گژھان بانٛگ ہُتھ ٲس گژھان اَمہِ پَتہٕ 10 مِنٹہِ باد ہُتھ ٲس گژھان پَتہٕ 15 مِنٹہِ باد اِنسان ٲس دَپان اَمہِ پٮ۪ٹھ سُلے اَمہِ پٮ۪ٹھ مۄکلیو قٕصَے آز چَلہِ نہٕ سُہ کینٛہہ آز وٕچھِو تُہۍ آز چھِ یِکوَٹَے سارے بانٛگ گژھان چھَنا گژھان بِلخصوٗص ماہِ رمضانَس منٛز یُس اَسہِ صُبحٕچ سات کہِ برٛونٛٹھ برٛونٛٹھ کیٛاہ کَرو مۄکلو کھٮ۪تھ کٲشِر ٲسۍ برٛونٛٹھ وَنان ییٚلہِ کۄکَر اَژھٮ۪ن مٔڑِس کَتھ اَژھٮ۪ن کٔرِو اِفطار اور ییٚمہِ دۄہ اوٚبُر اوس آسان تَمہِ دۄہ ٲسۍ تِم سُلے لُکھ ٲسۍ اِفطار کَران پَتہ مہ ٲس آسان پَتہٕ ییٚلہِ نٮ۪ماز پٔٹِس مۄکلایَکھ شام نٮ۪ماز اوٚبُر اوس ڈَلان آفتاب اوس نیران نوٚو
ama yatıyago yeter hafta kundu ruzi ba sukusunas laza saharasmin saharasmin ehtiyat kya ya subah sadik ke baad jo khayega uska roza nahi rahega number iftaras mein ehtiyat kya variyas mein 5 minute brot kya kare iftar nyon ban pad aata chinna tafsil karenge kiske khulas ki ke tan pura aaptab losh pata nahi kon iftar kare the trim cheez sushin mein wanun ki sush alhamdulillah sanis gamas mein wanun kamas kam hat fisi di sugo qapta namazan waqt bron desin ki ha qapta ban namazan bozu raat kal bayan karne ki jaye halan main usne bayan karungi muzayir sham padni bozu bijay am bayan kare sham se zimrat se mera bochi chalti thi jamaat mein chuti bochi tem baam bolan padti tem ne elan kare the mujhe sab sham tem se darkas karne ki mahram gar usdar istiqbali mahram sahab subah kara inka Hoyt ami dilas mein mujhe paja bayan karun ki mujhe pucho ye liye mainin tem agar na mainin to aaj tak 5000 mein the mujhe ki hal bayan pat ko barabar khoptan ta mehmon diman mein to aap cheez ke je meharbani aaj chute pad asal waqt pe na maas magar itne pagi pe te lekin khoptan sunu wali te to sugesh khoptan brothi matmen mukh leti pa nis peer sabozo khaydim so peer ziyatan wazif padan Kadim olsa duty, sonra dastar tulan thavunos kilis per, tak per. Makar hoş planım bir çorap, hoş vizi per, demo esnaim per ki namaz per yandı basın diye, demo vizi per ne ziyi tim per. Söyle tanga, evde kadim sağ piyers dönüş, piyers sağ dönüş ya, Hazret, söyle şu hangi şeyle, söyle, söyle pahalı tak. Ya amama şerif dedi yuvan budavayı kilis. Yine budava panizi var ya, bakalım. Ne biz diyeceğiz karın parvadigara koptan yem saatte şunu tam saatte. Albuda bu parayı. Bu. Ne biz yani içtimayı. Başlayanın başlığı koptan yemaz parayın vakti bront. Nazı billahi min zalik. Anlık mayne ego yuma pöyle çoğray vakit mahirem lanas. Dost pöyle. Patçı kelime atıp burada haber kadesi. Patış lakın vakit. Mekar koptan işte asfalı. Lazım karın tamam atpet mod me ayımuzu mesin vanlı diye çok zorlat ki alım dolayı işte portal bana bana iş karın mod sahne için bana vakti iş karın vakti geçin bilgi zayi kasın çalte firte duru şirin istihbar sor doyum ka bakın veri nasıl iş karın mahiremdana şutuyor